بیٚیہِ وٲژ اَکہِ لَٹہِ یِہوٚے بٔرخر کہِ أکۍ بٔچی چھےٚ بارہمولَس اَندَر خۄدکٔشی کٔرمٕژ بارہمولہ علاقَس منٛز اور تِہِنٛدِ طرفہٕ ہیٚکہِ نہٕ وٕنکیٚس کانٛہہ یہِ ؤنِتھ کہِ فاینانٕس کَنڈِشَن ٲس خراب، پونٛسَن ہِنٛز دِقت ٲس یا بیٚیہِ کانٛہہ معاملہٕ اوسَن، مگر یہِ مےٚ بوٗز تَمہِ موٗجوٗب چھُس بہٕ یہِ بیان بنٛد تۄہہِ تام واتناوان کہِ أمۍ سٕنٛز موج چھِ وَنان کہِ أمِس ہا اوس راتَس ٲس وۄٹہٕ کَڑان یہِ، راتَس ٲس کھوژان یہِ، أمِس اوس بیٚیہِ سُہ تھکاوَٹ محسوٗس گژھان، گۄبیر محسوٗس گژھان یُس بار بار أمِس میٖڈیا وٲلۍ سوال کَران چھِ. اَمیُک مطلب چھُ زٕ چیٖز ہٮ۪کَن، گۄبیر ہٮ۪کَن دۄیو چیٖزو موٗجوٗب ٲسِتھ، یا چھُ آسان سحرٕ نَتہٕ چھُ آسان کانٛہہ بَلاے مُسلط گٔمٕژ. اَمہِ موٗجوٗب کیٛاہ چھُ، اَمہِ موٗجوٗب ہیٚچھنٲو أسۍ حضرت رسول اکرم صلی اللہ علیہ وسلمو کہِ وۄتھنہٕ وِزِن دُعا، بیٚہنہٕ وِزِ دُعا، بیت الخلا اَژنہٕ وِزِ دُعا، بیت الخلا نیرنہٕ وِزِ دُعا، کٲم کَرنہٕ وِزِ دُعا. پنٛنٮ۪ن بَچَن ہیٚچھنٲوِکھ تِم دُعا یِم ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلمو، یِم ہیٚچھنٲوۍ أسۍ رسول اکرم صلی اللہ علیہ وسلم کَمہِ وِزِ کُس دعا چھُ پَرُن تاکہِ یِم روزَن محفوٗظ، شۄنٛگَن وِزِ کَم دُعا چھِ پَرٕنۍ، صُبحس وۄتھنہٕ وِزِ کَم دعا چھِ پَرٕنۍ، صُبح گاش پھلنہٕ وِزِ کَم دعا چھِ پَرٕنۍ. مگر اَسہِ تھٲے بَچہِ یِمو چیٖزو نِش دوٗر، اور آز چھِ زیادٕ یِوان وٕچھنہٕ، آز چھِ زیادٕ یِوان وٕچھنہٕ کہِ کِتھ کٔنۍ چھِ معاشرَس منٛز یِم وَبٲہی تِم چیٖز پھٔہلان، وَبٲہی اَمراض پھٔہلان ییٚمیُک نہٕ علاجی چھُ کٲنٛسہِ ڈاکٹرَس نِش. أسۍ نہ بَرو ڈاکٹرَس کانٛہہ خطا، نہ بَرو کُنہِ کٲنٛسہِ اِدارَس کانٛہہ خطا، أسۍ چھِ یِتُے چیٖز وَنان کہِ پنٛنٮ۪ن بَچَن دِیِو دیٖن، پنٛنٮ۪ن بَچَن کٔرِو دیٖنی تربیت کٔرِو یِمَن، یِم ہیٚچھنٲوِکھ دُعا پَرٕنۍ، لۄکٕٹۍ بٔڑۍ دعا ہیٚچھنٲوِکھ پَرٕنۍ، تِم دُعا یِم ہیٚچھنٲے کایناتہِ ٹٲٹھۍ پیغمبر حضرت رسول اکرم صلی اللہ علیہ وسلم، یِم ہیٚچھنٲوِکھ أسۍ. بیٚیہِ اگر وۄنۍ کٲنٛسہِ بَچَس منٛز کانٛہہ کھوژُن چھُ، اگر کٲنٛسہِ بَچَس منٛز کانٛہہ وۄٹھ چھُ کَڑان سُہ یا گۄبیر چھُ، یِہوٚے وُن کٲنٛسہِ بہتریٖن مالِجَس، علاج کَرَن وٲلِسَن، یُس شِرک نہٕ آسہِ کَران، یُس نہٕ بِدعت کَرناوِ، یُس نہٕ تَمہِ قٕسمہٕ تٲویٖزٕ زالناوِ، کیٛازِ تٲویٖز زالُن چھُ تٲویٖزَس پٮ۪ٹھ یقیٖن کَرُن چھُ شِرک، تٲویٖزَس پٮ۪ٹھ یقیٖن کَرُن چھُ بِدعت. واریاہ پیٖر چھِ تٲویٖز زالناوان، نَستہِ منٛز زالناوان تٲویٖز، کانٛگرِ منٛز تارناوان، تِمَن پیٖرَن نِش چھُنہٕ گژھُن کینٛہہ. یُس بہتریٖن مالِج آسہِ، یُس شریعت مُطابِق علاج آسہِ کَران، یُس قرآن و حدیٖث مُطابِق آسہِ علاج کَران، یُس تَمہِ طٔریٖقہٕ آسہِ علاج کَران ییٚمہِ طٔریٖقہٕ ہیٚچھنٲے أسۍ رسول اللہ صلی اللہ علیہ وسلمو، تاکہِ یِمَن نِش گژھن یِم بَلایہِ، یِم آسیو دوٗر، یِم جِنات دوٗر، یِم بَلایہِ گژھن دوٗر، یِم روزَن پاک تہٕ صاف، یِم روزَن پاک تہٕ صاف روزَن اَمہِ نِش، یِم روزَن محفوٗظ روزَن اَمہِ نِش. مگر اَسہِ کیٛاہ کوٚر، أسۍ چھِنہٕ اَتھ پٮ۪ٹھ یقیٖن کَران کِہیٖنۍ نہٕ. اَکہِ لَٹہِ بیٚیہِ وَنو بہٕ یی، مےٚ چھِ پٔتمِس بیانَس منٛز یہِ ووٚنمُت، وَنُن نَزِلُ مِنَ الْقُرآنِ مَا هُوَ شِفَاءٌ وَرَحْمَةٌ لِلْمُؤْمِنِينَ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حظ کوٚر تۄہہِ پٮ۪ٹھ قرآنِ مجیٖد نٲزِل، یَتھ قرآنِ مجیٖدَس منٛز رحمت چھِ اللہ تعالیٰ نٲزِل کَرِمَژٕ، بیٚیہِ شفا کوٚرمُت کَمَن خٲطرٕ، لِلْمُؤْمِنِینَ، مُؤْمِنِینَن خٲطرٕ. یہِ شفاعت رحمتُک لفظ کیٛازِ آو استعمال کَرنہٕ؟ اَمی موٗجوٗب أسۍ کَرو اَمیُک تِلاوت کَرو أسۍ زیادٕ زیادٕ، اَمِچ آیات مُبارکہ پَرو زیادٕ زیادٕ. اَسہِ چھُ بار بار یہِ پَرنُک حُکُم آمُت، سورہ فلق، سورہ ناس کَتھ بُنیادَس پٮ۪ٹھ گوٚو نٲزِل، کَم معاملہٕ ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلمَن سۭتۍ گٔمٕتۍ، تِمَن پٮ۪ٹھ آو نہ سحر کَرنہٕ، تِمَن پٮ۪ٹھ آو نہ جادوٗ کَرنہٕ، تَتھ ٲسۍ نہ کانٛہہ گنٛڈ آمٕتۍ ترٛاونہٕ، اور تَمہِ پَتہٕ گوٚو نہ یہِ سورہ مُبارک نہٕ، سورہ فلق، سورہ ناس. أسۍ چھا اَمِچ تِلاوت کَران، أسۍ چھا پَران یہِ پنٛنٮ۪ن بَچَن، پنٛنٮ۪ن بٔچِیَن، یِمَن اَمہِ قٕسمُک وۄٹھ آسَن راتَس کَڑان، دۄہلہِ آسَن وۄٹہٕ کَڑان، چَکَر آسنَکھ یِوان، گۄبیر آسہِ گژھان، یِم نِیوُکھ بہتریٖن مالِجَن نِش، علاج کَرَن والٮ۪ن نِش، یِم قرآن حدیٖث مُطابِق علاج کَرَن، تِمَن پیٖرَن نِش نہٕ کینٛہہ یِم سحرٕ گٔر چھِ، جادوٗ گَر چھِ، یِم وَنو أسۍ کَرو یِتھ کٔنۍ پونٛسہٕ چُکاونو، تِمَن پیٖرَن نِش نہٕ کینٛہہ، تِہِنٛدۍ دُکان کٔرِو بنٛد، تِہِنٛدۍ دُکان کٔرِو ہر حالَس منٛز بنٛد، بٔلکہِ یِم نِیوُکھ باصلات مومِن مُسلمانَن نِش، تِم تہِ چھِ وٕنہِ موٗجوٗد، تِم تہِ چھِ تِم بُزرگَن دیٖن تہِ چھِ، تِم علاج کَرَن وٲلۍ تہِ چھِ یِم اللہ کہِ خاطر شِرکہٕ نِش، بِدتہٕ نِش بَچنہٕ خٲطرٕ اَمہِ قٕسمُک علاج کَران چھِ. اور اَمِچ یِہوٚے گُزٲرِش چھَم ٲخرَس پٮ۪ٹھ کہِ یُس یہِ بیٚیہِ اَکہِ لَٹہِ یہِ خۄدکٔشی ہُنٛد واقعہ گوٚو، اَمہِ تَلہٕ اَکھ گوٚو بیٚیہِ یہِ ثٲبِت کہِ شاید چھُ اوسمُت أمِس یا تو سحرُک اَثر، نَتہٕ اوسمُت کانٛہہ بَلاے مُسلط گٔمٕژ، اور اَمہِ خٲطرٕ کیٛاہ اوس کَرُن، یہِ حظ کٲنٛسہِ بہتریٖن علاج وٲلِس نِش نِنۍ. بیٚیہِ وۄنۍ اَکہِ لَٹہِ کہِ خۄدکٔشی کَرٕنۍ چھَنہٕ شریعتَس منٛز کُنہِ جایہِ کانٛہہ گُنجٲیشی، مگر یہِ چھُنہٕ یہِ خۄدکٔشی کَران یہِ ذات کینٛہہ، أمِس چھِ کانٛہہ بَلاے آسان مُسلط یُس أمِس کَرناوان چھِ، یُس أمِس دٔریابَس منٛز بوٹھ دیٛاناوان چھِ اور تَتہِ پوٚتُس بنٛد تھاوان چھِ سَن، تَتہِ بنٛد تھاوان، یہِ چھُ آسان أکِس روحَس پٮ۪ٹھ بیٛاکھ روح قٲبِض گوٚمُت، أکِس روحَس پٮ۪ٹھ آسان بیٛاکھ روح قبضہٕ کٔرِتھ بِہِتھ، یُس أمِس تِم حرکَتہٕ کَرناوان چھِ، یِمو حرکَتو سۭتۍ یہِ عجیٖب غریٖب معاملات کَران چھِ، ییٚمِس چَکَر یِوان چھِ، أمِس گۄبیر باسان چھُ،
اتھ پیٹھ کرتو غور و خوض میانیو بایو بزرگو دوستو اتھ پیٹھ کرتو غور و خوض یہ سوچتو یہ کیا سانس ماحولس مز گسان اور یہ صرف امی موجود یہ صرف امی موجود اس گئی دور خدایس نش اس گئی دور رسول خدایس نش صلی اللہ علیہ وسلم بے چھ پتہ یم دد کیا زین اس مل اس کت کت کن ہتم یم بیماری کت ہتم مل اس ات چھ واریا وجہ اور بنیادی وجہ چھ اخ یہ پننے آرام خط ثانی اس پننے بیڈ رومن من پنن بیڈ رومن من ثانی اس بیت الخلا اس نمس تن بیت الخلاس من اصنے وز کیا پھر دعا پھر کیا دعا پھر کہ اس گھو جنو نش محفوظ روزن اور یل گو بیت الخلاس من جنات خبیر جنات آسان گو ات ثائے خبیر جناتن نشن دعا پھرن ام پتہ آبی خبیر جن کٹھس مز گو مسلط یم بیت الخلا کٹھ نیبر امس دور آسان یہ کٹھ نیبر وٹس مزہ آسان پتہ آسان گھر گوڈ آنگن مز پتہ ثائے وٹن وٹن من ون ثائے کٹھن من ثائے یم بیت الخلا بالکل بنائک اٹیچ بنائک اٹیچ بیت الخلا بنائک ام نش کرتو بچن کوشش کرتو بیت الخلا مت ثنتو پنن کٹھن مز کہین جنات مت ثنتو پنن کٹھن مز کہین بیت تھو پن اند پت ماحول صاف پاک تھو پن ماحول صاف پاک تھو صف کیا فرمو اطہور شطر المان ات من یت یت مان کی یہ نصف ایمان صفی پکی نصف ایمان ات من فلسف ات من فلسف کہین چیزن پہ سحر گسان مس والن پہ سحر گسان جد گسان اور امہ نش بچنے خاطر اکی کوشش کریں بس ذکر اللہ پن بچہ پرنوک نماز پابند کروکن نماز ہند پابند گھو پان تن بچہ تھی گھو پن بچہ تیو بچی تروک نماز ہند پابند قرآن تلاوت کرو کثرت سان کرو تلاوت تھی وچو یم چیز کرو تھی تھی پکو تت وتہ پہ اس وت ہو حضرت رسول اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ سند قسم کونڈ اچن کنس خور اچن کونڈ کنس یم چیز کتائی یم گسان امی وجہ سی کہ اس گئی دور قرآن نش اس گئی دور دین نش اس گئی دور ذکر اذکار نش اس ترائے ذکر اذکار پن کم سے کم گھر من سن زٹھ پران ام سی دوس گھر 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 کس گھرس اللہ تعالیٰ حفاظت کران ون ترو زٹھو تہ ترو پر لکٹن ہند چن کتھ اسی لیے امہ نش کرو توبہ توبہ کرو امہ نش اور فوراً گھو اللہ تعالیٰ کن گھو رجوع اللہ تعالیٰ کن برو کن جکو اور تمن پیرن نش مہ گھو سحر جد کرنانو شرک کرنانو بدعت کرنانو بلکہ تمن معالجن علاج کرن والن نش گھو تمن بہترین انسانن نش گھو یم شریعت مطابق علاج کرن یم قرآنی آیت پرت پھکانا دین بس باقی تعویز قویز گنڈن ست تعویز پانس گنڈن ست تعویز زالنس تن علاج بنو نی کی پتہ یقین بنان ات تعویزس پہ امہ سی علاج بنو نی علاج اگر بنو سہ بنو صرف تھی پریو پان کرو ذکر اذکار پان پریو وتھن وز دعا بہن وز دعا شونگن وز دعا قرآن تلاوت کرو نمازن پابندی کرو پاک صاف روزو باوضو روزو پنن بچن کرو یہ پنن بچن بچن کرو امچ تربیت کہ پاک صاف روزو باوضو روزو اور تھی وچو اللہ تعالیٰ کت کن کر ان شاء اللہ یمو چیزن نش اس حفاظت اور تھی وچو سن نوجوان لکٹ لکٹ جوان اڑ بائکہ بز گسان اڑ سکوٹی بز گسان اور سانہ کور ون خودکشی کران یہ کس کس کم حالات حالات واریا خراب یہ چیز کہ اس گئی دور دین نش اس گئی دور اسلام نش اللہ تعالیٰ دین ون تو بوزن کھت زیادہ عمل کرن توفیق اے اللہ اس تا پنس حفاظت من سانس قومس کر حفاظت یت امتس کر حفاظت رب امتس کر حفاظت واخر دعوان الحمدللہ رب العالمین. Yes.